اَمہِ سۭتۍ چھا بیٚہس گژھان یہِ؟ نہ بہٕ یِم دوا سۭتۍ اگر آز یلہٕ گٔے رَتہٕ چھِنۍ یِتھٕے پٲٹھۍ یِتھٕے پٲٹھۍ کر مےٚ دَپیو وۄنۍ سورُے یہِ کرٛاس کوٚرُس جمع جانا بَنیمُت اَتھ کیاہ یہِ کَتہِ کھسہِ نیٖلہِ منٛز نیٖلہِ منٛز کیُتھ کھسہِ یہِ نیٖلہِ منٛز کھسہِ یہِ تیٚلہِ ییٚلہِ نرم آسہِ آب آب آسہِ بہٕ أمِس کوٗتاہ رِلیٖف نیرِ أمِس گوٚو واریاہ کال رَزا نہ رَزا رَز یہِ نہ گژھِ نہٕ یَلہٕ رَزا چھِنہٕ یہِ لَگہِ نہ ژھِنہٕ کرٛیم دوٗد نیران اور اَتھ کَنٛگِس پٮ۪ٹھ ترٛاو ژٕ کَنٛگِس پٮ۪ٹھ چھُنہٕ أمِس کھورنہٕ کِہیٖنۍ کانٛہہ چیٖز أمۍ صرف تھٲیِو أمِس سایڈَس ییٚلہِ أمِس پھۄکھ کھسہِ مےٚ ؤنۍ زِ تٔمِس لٲگِتھ بیٚیہِ چھِ رَزِ کُن فِکِر رَز گژھِ